ییٚلہِ مُسلمانس سودا آسہِ کرُن، أمِس چھِ تھاوٕنۍ زٕ مرد گواہ۔ اگر نہٕ زٕ مرد میلنس، تیٚلہِ چھِس تھاونہِ زٕ خاتوٗن تہٕ اکھ مرد۔ زٕ خاتوٗن تہٕ، یہِ تھٲیزیو تُہۍ یاد، یہِ چھُ سودہُک اصوٗل، یہِ چھُ شہادتُک اصوٗل۔ یا گژھن آسٕنۍ زٕ مرد، اگر نہٕ زٕ مرد میلۍ، تیٚلہِ گژھن آسٕنۍ زٕ خواتیٖن تہٕ اکھ مرد۔ مگر ییٚتھس خُزیمہ دی گوٲہی، تتھس چھُنہٕ دوٚیمِس گواہ سٕنٛز ضروٗرت کینٛہہ۔ یہِ اکوے کوٚر دۄن گواہن برابر بیان، محمد رسول اللہ صلی اللہ علیہ۔ سفرس اندر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، واریاہ نفر چھِ سۭتۍ۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ أکِس سٲتھیَس وٕچھان گُر۔ کیٛاہ چھِس وٕچھان؟ گُر۔ أمِس سٲتھیَس ووٚن پیغمبر کریم صلی اللہ علیہ وسلم، یہِ اوس اعرٲبۍ، فرموس، "گُر مہ کٕنکھ؟" أمۍ دوٚپ، "اہن حظ، بہٕ کٕنہٕ۔" فرموس، "وَن سا قۭمتھ۔" ووٚن أمۍ قۭمتھ۔ فرموس، "مےٚ لوٚگ گُر۔ اتھ قۭمتس ہیوٚت مےٚ چون گُر۔" ابتاع فرسا من اعرابی۔ ہیوٚتُن گُر أکِس اعرٲبِس۔ پتہٕ کیٛاہ ووٚنہس؟ فاستتبعه النبي صلى الله عليه وسلم ليقضيه ثمن فرسه۔ فرموس، "ول پک وۄنۍ مےٚ پتہٕ پتہٕ۔ برونٛٹھ دِمے بہٕ ٹھِکانس پٮ۪ٹھ وٲتِتھ گُرۍ سُنٛد قۭمتھ۔" سودا کوٚر، سودا کرن وول کُس؟ رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، "پک وۄنۍ مےٚ پتہٕ پتہٕ۔ ییٚلہِ منزلس پٮ۪ٹھ واتو، تتہِ کری أمِس گُرۍ سُنٛد رقم پیش۔" جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ راوی کیٛاہ کرن بیان۔ فرماوان، فأسرع رسول الله صلى الله عليه وسلم وأبطأ الأعرابي۔ رفتار مبارک، قدم مبارک ٲسۍ تیزی پہم محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم گٔے برونٛٹھ پکان، اعرٲبۍ روٗد پتھ، اعرٲبۍ روٗد برونٛٹھ چھُ پکان اتھ سفرس منٛز۔ جناب نبی برحق صلی اللہ علیہ وسلم۔ قٲفلس منٛز چھِ واریاہ لوٗکھ، یِمن تہِ پیٚیہِ أمِس گُرِس کُن نظر۔ یِم تہِ لٔگۍ اعرٲبِس وننہِ، "گُر مہ کٕنکھ، گُر مہ کٕنکھ۔" گُرِس چھُنہ سودا گوٚمُت، مگر ہُمن صحابن چھنہٕ باقین پتہ کینٛہہ۔ گُرِس چھُ سودا کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولا يشعرون أن النبي صلى الله عليه وسلم ابتاعه، ولا يشعرون أن النبي صلى الله عليه وسلم ابتاعه۔ وہ لوگ نہیں جانتے تھے کہ اس گھوڑے کا سودا آلریڈی ہمارے نبی صلی اللہ علیہ وسلم نے کیا۔ وہ لوگ اس بات سے بے خبر تھے، ان لوگوں کو اس بات کا ادراک نہیں تھا کہ أمِس گُرۍ سُنٛد سودا چھُ آلریڈی کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اعرٲبِس پزِ ہا ونُن، مگر أمۍ ووٚن نہٕ۔ اکھ چھُ دپان بہٕ دِمے یوٗت، بیٛاکھ چھُ دپان بہٕ دِمے یوٗت، بیٛاکھ چھُ دپان بہٕ دِمے یوٗت۔ اعرٲبِس باسیو گُرِس ہیوٚتُن قۭمتھ ہُرُن، قۭمتھ ہُرُن۔ یُتھُے اعرٲبۍ وُچھ میٲنِس گُرِس ہیوٚتُن قۭمتھ ہُرُن، فنادى الأعرابي رسول الله صلى الله عليه وسلم فقال: إن كنت مبتاعا هذا الفرس وإلا بعته۔ اے رب سٕنٛدِ رسول صلی اللہ علیہ وسلم، ژےٚ چھُے أمِس گُرۍ سُنٛد سودا کرُن کِنہٕ بہٕ کرٕ أمۍ سُنٛد سودا؟ ژےٚ چھُے یہِ گُر ہیوٚن کِنہٕ بہٕ کٕنن یہِ پنُن گُر؟ فقام النبي صلى الله عليه وسلم۔ یِم الفاظ بوٗزِتھ گٔے الرٹ محمد رسول اللہ۔ حين سمع نداء الأعرابي، ییٚلہِ اعرٲبۍ سُنٛد یہِ کلام بوٗز رسول اللہ صلی اللہ علیہ وسلمو، کیٛازِ سودا چھُ گوٚمُت، مگر اعرٲبۍ چھُ ونان وۄنۍ، ژےٚ چھُے حظ ہیوٚن یہِ گُر کِنہٕ بہٕ کٕنن یہِ بیٚیہِ کٲنٛسہِ؟ چوکنا گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقال: أوليس قد ابتعته منك؟ اے اعرٲبۍ، أمِس گُرۍ سُنٛد سودا چھُ آلریڈی ژےٚ سۭتۍ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اعرٲبۍ چھُ ونان، لا والله ما بعتكه۔ لا والله ما بعتكه۔ بہٕ چھُسے رۄب سُنٛد قسم ہاوان، ژےٚ کوٚرُتھ نہٕ گُرۍ سُنٛد سودا کینٛہہ۔ عرب چھُ ونان، بہٕ چھُسے رۄب سُنٛد قسم ہاوان، ژےٚ چھُتھ نہٕ مےٚ سۭتۍ سودا کوٚرمُت۔ وۄنۍ گٔے لُکھ باقٕے تہِ جمع۔ اتہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلمس تہٕ عربس مسلہٕ پانہٕ ؤنۍ۔ ییٚلہِ باقٕے لُکھ تہِ گٔے جمع، عربس آو نہٕ کِہیٖنۍ بوزنہٕ تہٕ أمۍ ؤنۍ اکٲے کتھ۔ دوٚپُن، هلم شهيدا، اگر ژےٚ کانٛہہ گواہ چھُے انُن، گواہ یا رسول اللہ۔ گواہ چھُ یا کانٛہہ؟ رسول اللہ صلی اللہ علیہ وسلمو چھُ کوٚرمُت عربس تہٕ پانس درمیان سودا۔ اتہِ چھُنہٕ اوسمُت ترٛیٚیِم، مگر پیغمبر کریم صلی اللہ علیہ وسلمس ییٚلہِ گواہ ژھور عرب، فقال خزيمة بن ثابت أنا أشهد أنك قد بعته۔ خزیمہ بن ثابت گوٚو کھڑا، رضی اللہ تعالیٰ۔ خزیمہ گوٚو کھڑا، دوٚپُن، أنا أشهد، بہٕ چھُس گوٲہی دِوان، أنك قد بعته، میں گواہی دیتا ہوں، ژےٚ چھُتھ عربس سۭتۍ گُرۍ سُنٛد سودا کوٚرمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمو ییٚلہِ وُچھ گواہ گوٚو کھڑا، یِم پھیٖرۍ لُکن کُن۔ فأقبل النبي صلى الله عليه وسلم على خزيمة۔ رسول اللہ صلی اللہ علیہ وسلمو پھِر پنُن رویہِ مبارک خزیمہ بن ثابتس کُن رضی اللہ تعالیٰ عنہ۔ فقال بم تشهد؟ اے میانہِ یارٕ، اے میانہِ گوٚبرٕ، اے میانہِ شفیق رفیق، ژےٚ کِتھ پٲٹھۍ دِژٕتھ گوٲہی؟ ژٕ نَے اوسکھٕے تَمہِ ساتہٕ، ییٚمہِ ساتہٕ مےٚ عربس سۭتۍ کوٚر گُرۍ سُنٛد سودا۔ ژٕ نَے اوسکھٕے تَمہِ ساتہٕ۔ وٕچھِو ایمان کیٛاہ گوٚو، وٕچھِو پژھ کیٛاہ گٔے، وٕچھِو یقین کیٛاہ گوٚو۔ فقال بتصديقك يا رسول الله صلى الله عليه وسلم۔ تُہۍ چھِو نہ حض ونان مےٚ کوٚر سودا؟ ییٚلہِ تُہۍ چھِو ونان مےٚ کوٚر سودا، مےٚ چھا چارٕ اتھ کتھِ تصدیق کرنس؟ تُہۍ چھِو پٔزۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ اوسسا تمہِ ساتہٕ حٲضِر یا نہ اوسسا؟ مگر میٲنۍ کن چھِ بوزان، رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، مےٚ کوٚر عربس سۭتۍ گُرۍ سُنٛد سودا۔ حافظ ابن حجر العسقلانی رحمۃ اللہ علیہ شارح بخاری چھُ لیکھان، أمِس فرمووُکھ، ما حملك على الشهادة ولم تكن معه۔ اے خزیمہ، ژٕ نَے اوسُکھ حٲضرٕے، ژٕ کِتھ پٲٹھۍ چھُکھ گوٲہی دِوان، سودا چھُ کوٚرمُت نبی رحمت صلی اللہ علیہ وسلم؟ فرموون، قال صدقت يا رسول الله ولكن صدقتك بما قلت وعرفت أنك لا تقول إلا حقا۔ اکھ چھُس بہٕ تُہنٛزِ کتھِ تصدیق کران، بیٚیہِ چھُ مےٚ زونمُت تہٕ مونمُت، اگر رۄبس پتہٕ کانٛہہ پٔزیور کائناتس اندر، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ۔ ییٚلہِ رسول ونہِ صلی اللہ علیہ وسلم، پتہٕ گژھِ نہٕ شک و شبہ روزُن۔ ییٚلہِ رسول فرمایہِ صلی اللہ علیہ وسلم، مول مٲنتن، موج مٲنتن، امام مٲنتن، مفتی مٲنتن، سماج مٲنتن، اکثریت مٲنتن یا مت مٲنتن، مگر ییٚلہِ چٲنۍ گوشہِ بوزن، یہِ چھُ درٛامُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ژٕ بٔنۍزِ تصدیق کرن وول۔ یہِ چھُ کامیٲبی ہُنٛد راز، یہِ چھُ کامرٲنی ہُنٛد راز، یہِ چھُ مقام و مرتبُک راز۔ یُتھُے خزیمہ بن ثابتن یہِ گوٲہی دِژ رضی اللہ تعالیٰ عنہ، تہٕ یورٕ گوٚو زبانِ نبوتس پٮ۪ٹھ جٲری، من شهد له خزيمة أو شهد عليه فحسبه۔ اگر کٲنٛسہِ متعلق أزکہِ بعد خزیمہ گوٲہی دی یا کُنہِ متعلق گوٲہی دی، خزیمہ چھُنہٕ دوٚیمِس گواہ سٕنٛز ضروٗرت زانٛہہ۔ خزیمہ چھُ أزکہِ بعد اکوے دۄن گواہن برابر کوٚرمُت بیان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مُسلمانس سودا آسہِ کرُن، أمِس چھِ تھاوٕنۍ زٕ مرد گواہ۔ اگر نہٕ زٕ مرد میلنس، تیٚلہِ چھِس تھاونہِ زٕ خاتوٗن تہٕ اکھ مرد۔ زٕ خاتوٗن تہٕ، یہِ تھٲیزیو تُہۍ یاد، یہِ چھُ سودہُک اصوٗل، یہِ چھُ شہادتُک اصوٗل۔ یا گژھن آسٕنۍ زٕ مرد، اگر نہٕ زٕ مرد میٖلۍ، تیٚلہِ گژھن آسٕنۍ زٕ خواتیٖن تہٕ اکھ مرد۔ مگر ییٚتھس خُزیمہ دی گوٲہی، تتھس چھُنہٕ دوٚیمِس گواہ سٕنٛز ضروٗرت کینٛہہ۔ یہِ اکوے کوٚر دۄن گواہن برابر بیان، محمد رسول اللہ صلی اللہ علیہ۔ پٔزیارٮ۪ن ہٕنٛز نِشٲنی چھو، انما المؤمنون الذين آمنوا بالله ورسوله ثم لم يرتابوا۔ تِم چھِنہٕ قرآن و حدیثس برونٛٹھ کنہِ شک و شبہ کران۔ تِم چھِنہٕ ونان مول کیٛاہ اوس کران، تِم چھِنہٕ ونان پیٖر کیٛاہ چھُ ونان، تِم چھِنہٕ ونان درویش کیٛاہ چھُ ونان، تِم چھِنہٕ وٕچھان سماج کیٛاہ چھُ کران۔ سماج مانیا یا نہ مانیا، مگر ژےٚ تہٕ مےٚ چھُ مانُن فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض تولے حدیث عقلہِ پٮ۪ٹھ، ییٚلہِ میٲنۍ عقل مانی تیٚلہِ مانہٕ۔ یہِ چھُ بیٛاکھ فتنہٕ از دُنیاہس منٛز۔ حدیث توٗلِو عقلہِ پٮ۪ٹھ، ییٚلہِ عقل مانہِ، عقل مانے یا نہ مانیا، مگر ییٚلہِ ژےٚ نِش ووت فرمانِ رب، فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، ژٕ کیٛاہ کرکھ؟ مبارک کھینچو نقشہ، مبارک کھینچو نقشہ کہ جس میں اتنی صفائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو۔